دپان چھس پانا وات کت گوڑ چھس دپان ون کرا بہ گوڑ پینلنگ کن گوڑ کر پلس تہ پونسے بچو نا ختم گوس مے باسان گوڑ کرے بہ یت پینلنگ پٹ کر ہوس پلس تہ پہ دمہس دائرن ترپال اتے روز بہن بات ہاں ختم گئی انو کت یوت گۄڈے بنٲیِتھ مےٚ ونیاو ژےٚ گۄڈے اکھ پورے بناوو واتو کُنہِ اندس سنبھالو جاے کر صفٲی زینُن چھا سکھ ژےٚ کیاہ ژےٚ کۄس کتھ باسے یہِ پونٛسہٕ خرچاوُن چھُ سکھ خرچاوُن حِساب تھاوُن وۄنۍ گوٚوُس ختم اتھے تھوٚو مےٚ حِساب کٔرِتھ أسۍ کرو کٲم دارٮ۪ن دِمو ترٛپال تہٕ أسۍ یِمو بسنہِ چار چھا اتھ لگاو بہٕ زٲیل بوڑ پٲلشہِ پھشا لگاو رب چھا مٔلۍ ہوتٮ۪ن انو مےٚ چھِ سیر پٮ۪ٹھ دِمہوس بیٚیہِ بٕے چھُس ایب نارمل اد کیاہ وۄنۍ چھُس بہٕ ایب نارمل یاد اگر مےٚ خۄدکشی کٔر بہٕ ہنا چون ہے جاید صٲب اتے چھُکھا أتی رُکس وتی بٲز پکہِ ہے پکہِ پکہِ تٔتی کر پسند پکھ لگے ہے تل سا ییٚتہِ لڑٲے بہٕ وٕچھ وٕچھان یہِ نے چھُنہٕ عزتٕے کران
پگہ ہے میچ چِنے وٲتزِ راجستان نہ ژٕ وَن تہٕ مےٚ یہِ ہتھُ راج گایکواڑ کَرے وُہ رَنہٕ وُہ مارا کَرے یہِ ہتا کیاہ روے ژےٚ بیکلا سُہ حظ چھِ آز فارمہِ منٛز کیازِ کَرِ نہٕ ہتا بیٚیہِ پَننِس ٹیٖمَس سَپوٹ کَرنَس سۭتۍ سۭتۍ ہیٚکَکھ ژٕ پونٛسہٕ تہِ زیٖنِتھ ہتا رٕک بہٕ وَنے نہ ژےٚ اگر چون انداز ٹھیٖک چھُ نا ژےٚ ہیٚکیٚکھ یہِ انداز پرٛوبو ایپ پٮ۪ٹھ استعمال کٔرِتھ تہٕ زیٖنِتھ پونٛسہٕ صرف چھُے ژےٚ سِلیکٹ کَرُن یَس یا نو اچھا اتھ منٛز چھُ واریاہن کیٹگرین ہٕنٛدۍ کوسچن یِوان مِثال کِرکٹ فُٹ بال کرپٹو یوٗٹیوٗب وۄنۍ یُس ژےٚ یہِ زیوٗنمُت پونٛسہٕ چھُ نا یہِ ہیٚکیٚکھ ژٕ آرام سان پَنٕنِس یوٗ پی آی پے ٹی ایم تہٕ فون پے یَس منٛز ٹرانسفر کٔرِتھ ہاو اَدٕ کیاہ وٕچھ سا بہٕ چھُس اِنٹرٛسٹِڈ آی پی ایلَس منٛز ییٚتٮ۪ن ہاوے ژےٚ بہٕ کینٛہہ کوسچن یہِ ژٕ پرٛڈِکٹ ہیٚکیٚکھ کٔرِتھ تہٕ رِیَل پونٛسہٕ ہیٚکیٚکھ زیٖنِتھ تھاو نظر ییٚتچی کوسچن ژٕ وَن تہٕ مےٚ راجستھان ہیٚکیٛاہ گۄڈنِکٮ۪ن شیٚن اوٚورَن منٛز 35 یا تَمہِ کھۄتہٕ علاوٕ رَنہٕ کٔرِتھ یِمو کَنہِ اَمہِ کھۄتہٕ زیادٕ تَتہِ حظ چھُ بَٹلَر گۄڈَے وَسان سُہ حظ چھِ تبدیٖشی کَران حال لَگے وۄنۍ اگر ژٕ وٮ۪ژھان چھُکھ بہٕ گوٚژھُس 1000 گَنہٕ زیادٕ پونٛسہٕ زینُن اچھا تھاو نظر تیٚلہِ ہاوے ژےٚ بہٕ فورکاسٹ کوسچن فورکاسٹ کوسچن چھُ آسان یِتھ پٲٹھۍ گۄڈنِچ اِنِنٛگ منٛز کۭتیاہ رَنہٕ ہیٚکن پگہہ گٔژھِتھ تھاو نظر ہو تِمو کَنٮ۪ن 1.5 پٮ۪ٹھ 1.90 تام میون جوابو چھُ یی اَدٕ ژےٚ کیاہ یارٕ ژےٚ چھے رۄپیہِ 10 کَرنہِ اِنویسٹ ژےٚ ہیٚکیٚکھ 10,000 رۄپیہِ زیٖنِتھ اچھا تیٚلہِ کیاہ وۄنۍ اگر نہٕ ژٕ گۄڈنِچ پُزِشن پٮ۪ٹھ آوُکھ تیٚلہِ ژٕ اگر 4,000 رینٛکہِ تام تہِ یِکھ نہ پونٛسہٕ ہیٚکیٚکھ ژٕ زیٖنِتھ ہاو اَدٕ کیاہ تو دوستو اگر تُہۍ تہِ چھِو یژھان پونٛسہٕ زینٕنۍ ڈِسکرٛپشَنَس منٛز چھِ لِنٛک پرٛوبو ایپہِ ہِنٛز کٔرِو ڈاوُن لوڈ اگر تُہۍ سانہِ لِنٛک پٮ۪ٹھ ڈاوُن لوڈ کٔرِو تۄہہِ مِلیو 500 رۄپیَن ہُنٛد بونَس وٕنکٮ۪نَس چھِ 4 مِلیَن یوٗزَر یِم زَن رٮ۪تہٕ پَتہٕ رٮ۪تہٕ لَچھ بوٚدُے رۄپیہِ چھِ زینان تو پرٛاران کَتھ چھُو ڈِسکرٛپشَنَس منٛز چھو لِنٛک کٔرِو پرٛوبو ایپ ڈاوُن لوڈ اچھا ژھُن تہٕ وۄنۍ بَلایا یہِ وَن تِم بِل کَر ژٕ ریڈی پَتہٕ چھُو تۄہہِ تھاوان اَتھ نیر ژےٚ وٲژ کھاتا بُکَس وٕچھ کھاتا بُکَس ہے یہِ چھُ 1,70,000 یہِ کیاہ دٔلیٖل مِٹیٖریل نیوٗت نا ہتا کُس مِٹیٖریل نیوٗ ٹایلہٕ نِیَتھ یَتھ کیاہ چھِ وَنان ڈینمایکا نیوٗت ہتا کُس ڈینمایکا کُس ڈینمایکا نیوٗ مےٚ مےٚ چھُ ٹالہٕ ضوٚرَتھ یہِ نہ سا تُہۍ مےٚ پٕلے وُڈ کَتہِ نیوٗ اَسہِ پٕلے وُڈ تُل وۄنۍ اَتھ کَتھ کۭژاہ فرق چھِ پتھر مُبارک جان کھیٚمژٕ ژٕ کیاہ وَنان خوٗن لوٚگ اَتھ میون زٔمیٖن خوٗن وَنیوُ ژےٚ یہِ رِشتہٕ دارن تہِ اَتھ لوٚگ خوٗن میون مےٚ نہ چھُے مےٚ باسان یِم پَسنٛد یِمن نہ چھُ کَرٕے سیوٚد ہے یہِ کیاہ سا وَنان اہن ژٕ گٔیَکھ نہ پَسنٛد کَرنہِ ژٕ نِیَکھ نہ مےٚ پانَس سۭتۍ تہٕ تَتہِ ٲس لایٹ لٲگِتھ تَتہِ چھِ لَگہِ ہولوجن لایٹہٕ لٲگِتھ تَتہِ باسیٚو مےٚ توتہِ چھُ یہِ شہادت پانے کٔر نہٕ پَسنٛد تَتہِ نَس تہِ جاوید صٲب مےٚ کَرو کَتھ تَتٮ۪ن کِہیٖنۍ نَسا ٹوٹَل نَسا پانے کٔرٕتھ پَسنٛد یِمو گژھن اَتھ آرڈ تیٚلہِ وَنے گژھکھ باورٕ وۄنۍ گژھکھ فٲتِر تُل أکِس کھۄتہٕ اکھ آسان گٔے پہچان پَتہٕ پَک سا وَنہِ ہے تُل سا لاگ سا کٔرِو بِسمہِ اللہ نیر أنۍ ژٕ چاے کَپا بَنٲیِتھ نیر چاے چھے پَتہٕ پَہَن لٲگۍ نہٕ گۄڈٕ بوٗچھ نہ کِتھ پَلاے اَسا وَلہٕ وَلَے تُلِو سا ہے کٔرِو سا سِٹاٹ اَسہِ کیٛاہ چھُ کَرُن کِژھ گٔے بابی یہِ ہَسا چھُ ٹھیٖک کِژھ گٔے ٹھیٖک اوکے اَن سا چاے مگر گُلزار احمد أمی تَلہٕ سیٖمٹٕے ترٛوو ہۄچھے لاگیو ژےٚ نَے یَتھ سیٖمٹٕے ترٛوو وۄستہٕ چھُسا بہٕ تہِ ژٕ أمِس چھَنا پَتہ چاے أنِو سا چاے ہے چاے مےٚ أمِس ووٚن بَناو چاے بَناو چاے نہٕ تیٚلہِ یہِ چاے کَتھ گۄڈنِچے کٕنٕے دِتُم یہِ گوٚو مےٚ گَلے رۄپیَس 2,00,000 چاے دی دی دیُن آ ییٚلہِ نہٕ تِمن کٔرزِ ہا اعتراض وۄنۍ کَرکھ مے تُلو وۄنۍ لاگو کُن نہ اَن چاے فَٹافَٹھن چاے وَنٕے نہ دِمٕے اَن سا گوٚوا ٹھیٖک ٹھیٖک یَتھ چھُ تھوڑا ہُمکون ہیٚو کَتھ ٹٲلیا
اتھ گژھِ آسُن کانٛہہ کاشف ییٚمِس یہِ قصب آسہِ اسہِ اوٚن ہوتٮ۪ن دُکاندار تُلِتھ گٔے نہ رۄپیس 500,000 زایہِ